अस्सलाम वालेकुम एवरीवन, एडवेंटिस्ट बोल रहा हूँ। आज केस नंबर 15 के लिए हम एक गांव में गए थे, बाग संगरवानी, जो डिस्ट्रिक्ट पुलवामा में आता है। वहाँ पे एक पेशेंट जिसका नाम है मंजूर अहमद वानी, उसकी दोनों किडनीज को प्रॉब्लम है। अस्सलाम वालेकुम चाचा, बाग अंदर किस साइड से? मैं उम्मीद है आप इस वीडियो को पूरा देखोगे और साथ में कंट्रीब्यूट भी करोगे। तो इस टाइम हम पेशेंट के घर के सामने है, बाग संगरवानी, जो डिस्ट्रिक्ट पुलवामा में आता है। ये पेशेंट का बेटा है, छोटा बच्चा। इसको ये भी नहीं पता है कि हम यहाँ पे क्यों आए हैं। इसको लग रहा होगा कि ये कोई तमाशा चल रहा है, ये वीडियो उठा रहे हैं, मगर जो हमारा मकसद है वो यही है कि इस फैमिली की भरपूर मदद हो। अस्सलाम वालेकुम। वालेकुम सलाम। तीवे न्यूज क्या डिटेल, मतलब क्या प्रॉब्लम आए थे, ऐसे कुता टाइम को आसित इससे खर्च शुभे गसान तो ये कब शुरू थी करान मैनेज? اَسہ حظ گوٚو ؤری بیمار جِناب، وۄنۍ اوس سُہ خرچہٕ دِوان گامہٕ وٲلۍ کیٚنٛہہ، وۄنۍ چھُنہٕ دِوان تِم کِہیٖنۍ۔ وۄنۍ ٲسۍ صدقہٕ وُدقہٕ رَٹان جِناب، سُے روٚٹ یوٚتانۍ صدقہٕ، تٔتھۍ پٮ۪ٹھ ٲسۍ ڈایلِز دِوان، تَتھ چھُنہٕ برابردی کِہیٖنۍ۔ بیٚیہِ حظ چھُ مےٚ خام عیال تہٕ پَتھر پیوٚمُت، بیٚیہِ چھُنہٕ وٕچھنَس اوسُس بٔے، بہٕ حظ اوسُس کَران مٔزوٗرۍ دۄہ، سُہ تہِ پیوٚو أتی، تہٕ وۄنۍ چھُنہٕ خرچہٕ کیٚنٛہہ، لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِم۔ اگر کیٚنٛہہ مَدتھا کٔرِو خۄداے سٕنٛز مُجرٲیی، کیٚنٛہہ نَتہٕ کیٚنٛہہ مَدَد کٔرِو اَسہِ۔ مےٚ چھُ گژھان ڈایلِز مِس، بہٕ حظ چھُس زیادٕ ہُنان، ہفتَس منٛز پیٚوان زٕ رایڈس کَرنہِ حظ، اَسہِ چھِنہٕ آسان تَتھ پونٛسہٕ برابر کِہیٖنۍ۔ کوٗتاہ مُشکِل حظ چھُ تۄہہِ گژھان، یعنی کہِ تُہۍ چھُو پانہٕ بیمار، یَپٲرۍ چھِ فیملی لۄکٕٹۍ بَچہِ چھُو تۄہہِ، کوٗتاہ مُشکِل حظ چھُو تۄہہِ گژھان وٕنکیٚنَس؟ واریاہ مُشکِلات حظ گژھان مےٚ، مےٚ چھُ سہارا روزان أچھَن تہٕ لایٹ کِہیٖنۍ برابر، اگر مےٚ ڈایلِس مِس گژھِ نہ حظ، مےٚ چھُنہٕ روزان أچھَن لایٹٕے، بیٚیہِ چھُس نہٕ بہٕ پٔکِتھ ؤکِتھ ہٮ۪کان کِہیٖنۍ، یَپٲرۍ چھُ مےٚ واریاہ کَمزوٗری تہِ آمٕژ، ڈایلِس دایلِس چھِ دِوان، پونٛسہٕ تہِ چھِنہٕ کٕہٕنۍ، یِمو وۄنۍ ڈاکٹر چھُ فون کَم، بیٚیہِ اَمہِ ڈایلِس بغٲر اَنگی نہٕ ژےٚ کِہیٖنۍ، وۄنۍ چھِنہٕ اَتھ کِتھ پونٛسہٕ تہِ بَنان اَسہِ برابر کِہیٖنۍ۔ اَسہِ کوٚر گامہٕ والٮ۪ن فنٛڈ تہٕ تِمو حظ دیُت اَکہِ دۄہ، دۄہَے دۄہَے دیُتُکھ نہٕ کینٛہہ، رۄپیَس 2,000-3,000 سَمے، بَس یُتُے سَمیو، تہٕ وۄنۍ چھُنہٕ سہارا کٕہٕنۍ، بوٗزتا حظ؟ تہٕ یہِ چھوٹا بَچہ ہے، اِس کو لگ رہا ہوگا کہِ شاید ایک مطلب یہِ ویٖڈیو اُٹھا رہے ہیں، مگر اِس کو یہِ نہیں پتہ ہے کہِ ہم یہاں پے آیا ہے کہِ اِس کی بھرپوٗر مدد ہو۔ ژےٚ کیٛاہ چھُے ناو؟ اَیان۔ پاپس کیٛاہ دٔلیٖل؟ بیمار۔ تو ہم اس کے بیٹے کے ساتھ بات کرتے ہیں۔ السلام علیکم۔ کتھ کلاسس چھُو تُہۍ پران؟ أسۍ چھِ کلاس 10 پران حظ۔ کیٛاہ پرابلم چھِ تۄہہِ؟ چھُو فادرس دۄنوے کِڈنیٖز خراب، کۭژاہ مُشکِلات چھُو تۄہہِ گژھان؟ واریاہ حظ، واریاہ مُشکِلات چھِ اسہِ گژھان، اسہِ حظ گٔے أمِس اچانک دۄنوے کِڈنی حظ خراب، وۄنۍ حظ ٲسۍ أسۍ، اسہِ نہ حظ چھُنہٕ ٹوٹلی گُزارٕے کانٛہہ، أسۍ چھِ وۄنۍ، اَسہِ حظ چھِ مسجِد کمیٹی کران مدد حظ، بیٚیہِ اورٕ یورٕ ہمساے ومساے دِوان رۄپیہِ 1,000-2,000 حظ دِوان منٛزٕ، تتھ پٮ۪ٹھ تہِ نہ حظ چھُ کِہینۍ اَندان، یِہوے پرابلِم حظ چھِ اَسہِ گژھان زبردست۔ گژھان سکوٗل حظ چھِ گژھان، اَسہِ حظ چھِ واریاہ پرابلِم گژھان تَتہِ تہِ پرنس منٛز تہِ حظ، أسۍ یُتھُے کلاس چھِ دِوان، اَسہِ حظ مےٚ حظ چھِ صرف پاپٕنۍ فِکِر آسان، تَتہِ تہِ حظ چھُس بہٕ یی سونٛچان وۄنۍ کیاہ کرو۔ بیٚیہِ حظ چھُ مےٚ لۄکُٹ بوے، یہِ تہِ حظ چھُ لۄکُٹ، یہِ چھُ 14، اہن حظ یہِ تہِ کیاہ کرِ، بہٕ تہِ کوٚت گژھِ موٚزوٗر، تَتہِ تہِ اورٕ تہِ اگر گژھو تَتہِ تہِ کیاہ، مےٚ گوٚژھ نہٕ بیٚیہِ موٚزوٗر، بہٕ حظ چھُس موسم بچہِ، بہٕ پَرٕ کِنہٕ بہٕ کَرٕ، بہٕ کیاہ حظ کَرٕ، بہٕ کَپٲرۍ ہٮ۪کہٕ أنِتھ یوٗتاہ پونٛسہٕ تٔمِس ہٮ۪کہٕ بہٕ لٲگِتھ۔ وۄنۍ حظ چھُس بہٕ رِکویسٹ کران، اَسہِ کٔرۍ تو کُنہِ طرفہٕ مدتھ کیٚنٛہہ، خۄداے سٕنٛدِ خٲطرٕ کٔرۍ تو مدتھ کیٚنٛہہ۔ السلام علیکُم۔ بہٕ حظ چھُس أپیٖل کران کہِ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕے، بہٕ حظ چھُس وۄنۍ تۄہہِ سارنٕے کران أپیٖل، مےٚ دیٖتو کیٚنٛہہ اِمداد، بہٕ لاگان أمِس خانٛدارَس، مےٚ چھُ نِک نِک عیال، مےٚ چھُنہٕ کانٛہہ سہارٕے۔ تو یہاں پے آپ دیکھ سکتے ہیں، یہ ڈایلِسِس کا اس کا رپورٹ ہے، دِس اِز ٹو سرٹیفائی دیٹ دی پیشنٹ نیملی مسلمان، کہ یہاں پے ان کا سائن بھی لگا ہوا ہے کہ یہ جو فیملی ہے یہ یعنی کہ مستحق ہے اس ہیلپ کے لیے۔ تو یہاں پہ ان کو 17,000 پر منتھ ان کو لگتا ہے ایک مہینے میں، جو کہ یہ فیملی افورڈ نہیں کر سکتی ہے، ساتھ میں بچے بھی ہیں چھوٹے چھوٹے اور گھر کا خرچہ بھی، تو میڈیسن کا بھی خرچہ۔ نوٹ کیجئے، اکاؤنٹ نیم جو ہے وہ منظور احمد وانی ہے، پیشنٹ جو ہے وہ اسی کے نام پہ اکاؤنٹ ہے، اور یہاں پہ جو اکاؤنٹ نمبر ہے وہ ہے 049-40-401-0000-2859، اور جو اکاؤنٹ نیم ہے وہ ہے منظور احمد وانی، اور آئی ایف ایس یو کوڈ ہے JAKA0KELLER، اور برانچ JK بینک کیلر،
اور اگر آپ فیملی کے ساتھ کانٹیکٹ کرنا چاہتے ہو تو آپ نمبر نوٹ کر سکتے ہو 9906728349. اور اگر آپ کے ساتھ یعنی کہ اس فیملی کے ساتھ ملنا چاہتے ہو تو اس کے لیے آپ ایڈریس نوٹ کیجئے، یہ باغ سنگروانی پلوامہ میں آتا ہے اور یہاں پہ دارالعلوم ہے نزدیک، تو اسی کے نزدیک میں یہ رہتا ہے. اور آج جو ڈیٹ ہے، کیونکہ ویڈیو وائرل ہوتا ہے تو آج جو ڈیٹ ہے وہ 1 جولائی ہے 2018، اور اس ویڈیو کی ہم ویلڈیٹی رکھتے ہیں 14 جولائی تک. اگر آپ نے 14 جولائی کے بعد اس ویڈیو کو دیکھا تو آپ سے گزارش ہے کہ پہلے ایڈمن کے نمبر پہ کنٹیکٹ کیجئے، جو ہم آپ کو لاسٹ میں بتائیں گے، اس پہ کنٹیکٹ کرنا ہے، پھر اس کے بعد آپ کو پتا چلے گا کہ کنٹریبیوٹ کرنا ہے کہ نہیں. مگر 1 جولائی سے لے کے 14 جولائی تک آپ کنٹریبیوشن کر سکتے ہو. ہم لوگ اسے گزارش کرتے ہیں کہ آپ اس گھر کا بھرپور مدد کر سکتے ہو، اس ویڈیو کو شیئر کیجئے اور ساتھ میں کنٹریبیوٹ بھی کر سکتے ہو. باقی وسلام. ساتھ میں آپ کو یہ بھی بتانا چاہتا ہوں کہ جو ہمارے پرانے 14 کیسز ہے وہ سارے کے سارے کلوز ہو چکے ہیں، ان ویڈیوز پہ کوئی بھی کنٹریبیوشن اور کوئی بھی شیئر نہیں ہونا چاہیے. اس ویڈیو کی جو ویلڈیٹی ہے وہ 1 جولائی 2018 سے لے کے 14 جولائی 2018 تک ہے. اگر آپ کے پاس یہ ویڈیو 14 جولائی 2018 کے بعد ملتا ہے، آپ سے گزارش ہے کہ پہلے ایڈمن کے نمبر پہ کنٹیکٹ کریں. نمبر ہے 7006697966، دوسرا نمبر ہے 9596050640.